تحجدُک وقت چھُ خاص حظ خاص اَمہِ ساتہٕ یہِ خصوٗصی آسہِ پانَس خٲطرٕ اَنناوُن تہٕ یہِ چھُ اَمہِ ساتہٕ چھُ فٲصلہٕ حظ فٲصلے فٲصلہٕ چھُ اِنسان دِوان پانَس آسٮ۪س کینٛہہ کَرُن علاقَس منٛز کانٛہہ پریشٲنی چھِ خصوٗصی مسلہٕ حظ خصوٗصی یِم نہٕ صحیح عوامَس منٛز حل گژھن تِم چھِ تَمی ساتہٕ أمِس وۄتھُن تَمی ساتہٕ چھَس تِم عرضی برونٛٹھ کُن اور تَمی ساتہٕ چھُ فوراً دَسخت حدیٖث منٛز چھُنہ اِن اللہ تبارک و تعالیٰ یِن ضروٗری سما یہِ دُنیا مِن آخری لایِن کہِ اللہ پاک چھُ آسمانہِ دُنیاہَس پٮ۪ٹھ تجلی فرماوان حظ قریٖب چھُ یِوان پَتہٕ کیٛاہ حل مِن سایرن فوت یہِ لہو چھا کانٛہہ سوال کَرَن وول کہِ بہٕ کَرٕ حظ وٕنکٮ۪س سوالَس دَسخت یعنی بہٕ دِمہٕ حظ وٕنکٮ۪س حلمی مُستغفرین فاستغفر لہو چھا کانٛہہ بخشِش طلب کَرَن وول بہٕ ژھٕنہَس وٕنکٮ۪س بخشِش طلب کٔرِتھ حظ چھا کانٛہہ پریشان بہٕ ژھٕنہَس أمۍ سٕنٛز پریشٲنی دوٗر کٔرِتھ یعنی یُس تہِ مسلہٕ وَنو حظ کہِ یعنی تیار چھُ خۄدا صٲب دِنہٕ خٲطرٕ حظ یا اور چھِ دَپان کہِ أنِو تُہۍ وٕنکٮ۪س درخاستٕے یوت أنِو تہٕ بہٕ ژھٕنو دَسخت کٔرِتھ کیٛاہ وٕنکٮ۪س چھُ بہرحال وٕنکٮ۪س چھُ قلم مےٚ تُلمُت